آز بَناوو أسۍ اَکھ خاص ریسِپی۔ ییٚتنَسَن کَرو أسۍ یِم سَبٕز مَرژٕوانٛگَن صاف۔ یِم کَرو أسۍ ییٚتنَسَن کَٹ۔ بیٚیہِ ترٛاوہوس یَتھ ٹماٹر اَکھ ٹیسٹ حِساب سۭتۍ۔ ییٚتنَسَن پھٕٹراوہوس ٹھوٗل زٕ یَتھ باولہِ منٛز۔ بیٚیہِ ترٛاوو أسۍ یَتھ منٛز کینٛہہ مصالہٕ۔ تِم آسنو تۄہہِ سِکریٖنَس پٮ۪ٹھ نظرِ گژھان۔ بیٚیہِ ترٛاوو أسۍ اَتھ یہِ ٹماٹر، بیٚیہِ ترٛاووس یہِ سَبٕز مَرژٕوانٛگَن، کَرو مِکس۔ ییٚتنَسَن لوگو اَسہِ تٲوِ پٮ۪ٹھ تیٖل۔ یہِ مِکسچَر ترٛاوو أسۍ اَتھٕے پٮ۪ٹھ، بسم اللہ کٔرِتھ۔ وۄنۍ پھیلاوو أسۍ اورٕ یور۔ وۄنۍ پھِرُن أسۍ یہِ بیٚکہِ سایڈٕ۔ ییٚتنَسَن چھُو تۄہہِ کَرٕنۍ لو فلیمَس پٮ۪ٹھ یہِ تیار۔ اَسہِ اوس تھوٚومُت تیز فلیم، یہِ گوٚو تھوڑا۔ وۄنۍ پھِرُن أسۍ یہِ پلیٹَس منٛز، کَرون کَٹ۔ وۄنۍ کَرون أسۍ یہِ ٹیسٹ۔ اگر تۄہہِ سون ویٖڈیو پَسنٛد آسہِ آمُت، لایِک، شِیر، سَبسکرایب کٔرۍزیو۔